کٔرِتھ جمع۔ حواس خمسہ۔ کر رکھ۔ فضیلت جود، تُہُنٛد وجوٗدِ نیرِ ہے از بطنِ عدم سمایہِ ارض و سما۔ ٹھہریو تیٚلہِ عرش ییٚلہِ کر ثبات اسمایے تِہُنٛدُے۔ ٹھہریو تیٚلہِ عرش ییٚلہِ کر ثبات اسمایے تِہُنٛدُے۔ بہرحال، حضرت رسول کرنو دین و دنیا آباد۔ خداوند کریم کرن تُہُنٛد سون پرُن قبول۔ وٕچھِو عزادارو، دوستدارو، ییٚمہِ مرثیہ ہُنٛد مرثیہ نگار چھُ حضرت حکیم حسن علی رحمۃ اللہ علیہ۔ مصنف چھُ ذکر کران پنجتنِ پاک علیہ السلام ہٕنٛز۔ مصنف چھُ یژھناوان، دپان، بہٕ ہسا کرٕ جمع پنٕنۍ حواسِ خمس، پتہٕ ہسا کرٕ بہٕ ذکرِ پنجتنِ پاک علیہ السلام۔ اتھ کیٛاہ وجہ چھُ پروردگارن تھوٚومُت ذکرِ پنجتنِ پاک علیہ السلام کرنس؟ امہِ سۭتۍ چھِ انسان سُنٛد روح تازٕ گژھان۔ یعنی ییٚتٮ۪ن کائنات تازٕ گژھِ، سُہ چھُ صرف نوٗرِ پنجتنِ پاک علیہ السلام۔ اوے ووٚن مصنفن، یُس زن تۄہہِ مصرٕ پوٚرُو، انشاء اللہ، انشاء اللہ چھِ أسۍ تیٚلہِ استعمال کران، یعنی یہِ چھُ اکھ اُمید۔ یِتھ پٲٹھۍ دِمہٕ بہٕ تۄہہِ مثال، اگر بہٕ تۄہہِ کانٛہہ کٲم وَنہِ، یا تۄہہِ گرِ کانٛہہ بٲژ کٲم وَنہِ، مول وَنہِ، موج وَنہِ، یا کانٛہہ دوس کٲم وَنہِ، اگر تۄہہِ ووٚنوس انشاء اللہ، گوٚو یہِ تھایہِ اُمید۔ اگر تۄہہِ ووٚنوس یہِ گژھِ نہٕ، گوٚو أمِس چھَنہٕ کٕہٕنۍ تہِ اُمید۔ اگر تۄہہِ انشاء اللہ استعمال کوٚروٕ، گوٚو أمِس چھُ اُمید تھاوٕنۍ۔ مصنفن کوٚر یتھ گۄڈٕنِکسٕے برخاست کِس ترٛاونس منٛز استعمال انشاء اللہ۔ دوٚپُن، خداوندِ کریمہ، بہٕ کرٕ تحریر، بہٕ کرٕ رقم فضیلتِ پنجتنِ پاک علیہ السلام۔ مےٚ چھُ یقین، ییٚتٮ۪تھ ییٚتٮ۪تھ یہِ پرنہٕ یِیہِ، انشاء اللہ، امہِ ذِکرِ سۭتۍ گژھِ تِمن مومنن ہُنٛد دِل شاد تہٕ شاد۔ یعنی حضرت زہرا سُنٛد یہِ مرتبہٕ چھُ شاد تہٕ شادمان کران أکِس عزادارس۔ تِکیٛازِ یِمن پنجتنہِ پاکن ہٕنٛز مرکز چھےٚ حضرت فاطمہ۔ اوے ووٚن مصنفن، بس یِہوٚے ذِکر کرو بیان تۄہہِ برونٛہہ کنہِ، ییٚمہِ کہِ برکت خدا سٲنۍ مشکل کرِ آسان۔ اتھ ذِکرس کِتھ پٲٹھۍ کوٚرُن ابتدا حکیم حسن علیَن؟ دوٚپُن، خدایا، یِہنٛدے یِنہٕ لبہِ تکوین کون و مکان۔ خدایا، یِہنٛدے یِنہٕ لوٚب مکان ییٚمہِ دُنیا۔ بیٚیہِ یہِ تہِ ژےٚ پروردگار پٲدٕ کوٚرمُت۔ اگر نہٕ ییٚمہِ دُنیاہُک مقصوٗد یی ہے حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم، یہِ دُنیا نیرِ ہے نہٕ ییٚمہِ عدمہٕ منٛز کِہیٖنۍ۔ یعنی دُنیا نیرِ ہے نہٕ کِہیٖنۍ، خداے سٕنٛدِ خداوندی منٛز نیرِ ہے نہٕ۔ دُنیا روزِ عدمس منٛزٕے۔ یِتھ پٲٹھۍ کر مثال پیش، یِتھ پٲٹھۍ بیٲلۍ پوٚل اکھ توٚتام عدمس منٛزٕے چھُ آسان، یوٚتام نہٕ اتھ یہِ کُل پھٹان، یہِ دُنیا روزِ عدمس منٛزٕے، اگر نہٕ ہیٚیہِ ہے نامِ محمد۔ یہِ ہے نَے تُہُنٛدُے مقصوٗد، تُہُنٛد وجوٗدِ ذی جود، نیرِ ہے نَے از بطنِ عدم ارض و سمایے۔ یہِ ارض و سما، یہِ دُنیا نیرِ ہے نہٕ تیٚلہِ۔ اَمیُک وجوٗدٕے آسہِ ہے نہٕ، اگر نہٕ پروردگارس دُنیاہس آسہِ ہے اَنُن جناب رحمت للعالمین۔ یہِ یوت نہٕ وٕچھِو مرتبہٕ پنجتنہِ پاکن ہُنٛد۔ مصنف ونان، دپان، یِہنٛدے سۭتۍ چھُ آسمان دٔرِتھ۔ ییٚلہِ تہِ اَسہِ کُنہِ جایہِ، یَتھ امام بارس چھُو تۄہہِ سلیب ترٛوومُت، اَتھ چھِ بۄنہٕ یِم ژور ستوٗن، یِمن پٮ۪ٹھ یہِ سلیب دٔرِتھ چھِ۔ یِتھَے پٲٹھۍ یہِ آسمان پوٗرٕ چھُ تیٚلہِ دٔرِتھ، ییٚلہِ بۄنہٕ پرواز چھُ کٔرِتھ نوٗرِ پنجتنہِ۔ اصلی چھُ مصنف یژھناوان یتھ مرثیہ منٛز ونُن، خداوندِ کریمن کِتھ پٲٹھۍ کوٚر یہِ انسان اکھ خلق؟ یعنی گۄڈٕ گژھِ انسانس پنُن وجوٗد پتہ آسُن، پنُن وجوٗد کِتھ پٲٹھۍ کوٚرُن خلق تہٕ کمہِ خٲطرٕ کوٚرُن خلق۔ یعنی تُہۍ وٕچھِو آز عام انسان، یِم چھِ زندگی یِتھے پٲٹھۍ، کینٛہہ لُکھ چھِ تِم تہِ یِم رفلی زندگی چھِ دُنیاہس منٛز گُزاران، یِمن نہٕ پَیی چھےٚ کُنِچ، یِمن نہ دیٖنٕے چھُ پتہ، یِمن نہ دُنیاہٕے چھُ پتہ، تِم چھِ یِتھے پٲٹھۍ زندگی گُزاران۔ مگر فخر چھُ یتھ قومس، یِم زن زندگی گُزاران چھِ رٲے رٲے پنجتنہِ پاک علیہ السلامس أنٛدۍ أنٛدۍ یا پنجتنہِ پاک علیہ السلامن أنٛدۍ أنٛدۍ۔ یِمن چھُ یقیٖن أسۍ چھِ کتھ تام رزِ تحت۔ یتھ زن قرآن ووٚن، "اطیعوا اللہ و اطیعوا الرسول و اولو الامر منکم۔" اطاعت کٔرِو سا میٲنۍ، اطاعت کٔرِو سا رسول سٕنٛز، اطاعت کٔرِو سا اولو الامرن۔ گوٚو، یہِ دٲیرٕ چھُ کُنہِ تحت، یتھ أسۍ جمع أنٛدۍ أنٛدۍ سپدان چھِ، ییٚمیُک مرکز چھِ حضرت فاطمہ۔ اوے ونان مصنف، دپان، بہٕ ونہٕ ہا یِمن انسانن، یِم اتھ أنٛدۍ أنٛدۍ دٲیرس سمان چھِ، یِم یِوان چھِ حضرت رسول اللہ سٕنٛز نعت پرنہِ، امیر المومنین سٕنٛدِ مدح پرنہِ، ذکرِ فاطمہ زہرا کرنہِ، یِمن ونہٕ ہا بہٕ، گۄڈٕنیتھ گژھِ انسانس یہِ پتہ آسُن، یتھ مرثیہ منٛز ونان، بہٕ کِتھ پٲٹھۍ کوٚرُس انسانن، بہٕ کِتھ پٲٹھۍ کوٚرُس پروردگارن خلق، بہٕ کِتھ پٲٹھۍ بنووُس خداین تہٕ کمہِ خٲطرٕ بنوونس۔ اتی ترِ مےٚ فکرِ زندگی ہٕنٛدِ گُزارنٕکۍ اصوٗل کم چھِ، مےٚ کِتھ پٲٹھۍ پزِ اکھ زندگی گُزارٕنۍ۔ اکھ صلوات پرو۔ دۄشوے چیٖز کرو انشاءاللہ ڈِفاین۔ بوٗزِو، دۄنوے چیٖز کِتھ پٲٹھۍ کوٚرُن خلق تہٕ کمہِ خٲطرٕ کوٚرُن۔ لیکھان حیاتُک قلوبس منٛز خالق عالم، خالق عالم، ییٚلہِ خالق کٔرِو تہِ، أسۍ چھِنہٕ نٮ۪ماز پَران، بیٚیہِ چھا پَرٕنۍ، ہا؟ ؤنِو، تُہۍ ؤنِو اوسُے، تُہۍ ڈٲلِو، مےٚ چھُ ڈالنُے پسنٛد، مگر ؤنِو۔ لیکھان حیات القلوبس منٛز خالق عالم، ییٚلہِ خالق لفظ چھُ کرِ تیارو، مگر وزنہٕ کہِ اعتبار کا رِ تیارو، کا ژٹو الگ، رِ ژٹو الگ۔ قالب آدم۔ لیکھان حیات القلوبس منٛز سٲری یِم ییٚتہِ بِہِتھ، خالق عالم، ییٚلہِ خالق کر تیارو قالب آدم۔ دُنیا ییٚلہِ اوس، اِنسان اوس نہٕ دُنیاہَس منٛز کِہیٖنۍ۔ عبادتِ پروردگار تہِ ٲس گژھان، خداے سٕنٛز ثنا تہِ ٲسۍ بیان گژھان۔ ملک، ملائکہ مقربین ٲسۍ خداے سٕنٛز عبادت کران، خداے سٕنٛز ثنا انان بجا۔ یِموٕے ملکو کوٚر دعا، دوٚپُکھ، خداوندِ کریمہ، ییٖژاہ یہِ بٔڑ کائنات، یہِ کَمہِ خٲطرٕ؟ خداوندِ کریمن ووٚنُکھ، دوٚپنکھ، مےٚ چھُ اکھ اِنسان اَنُن دُنیاہَس، یَس خٲطرٕ مےٚ یہِ سٲرٕے کائنات گۄڈَے چھےٚ بنٲومٕژ۔ بس تُہۍ بوٗزِو وۄنۍ موضوع تُہٕنٛدِس اَتھ یور یِنَس۔ یِہُنٛد دعا گوٚو قبوٗل، دوٚپُکھ، خدایا کر، دوٚپُکھ، تۄہہِ آسہِ بناوناوُن۔ وقت ییٚلہِ ووت، خداوندِ کریمن سوٗزُس تٔمِس تہِ پوٗرٕ۔ حیات القلوب چھُ گواہ، دپان، خداوندِ کریمن سوٗز یِمنٕے ملکن برونٛہہ کنہِ اکھ سانچہِ، اکھ ڈانچہٕ، یُس زن نقشہِ کامہِ سۭتۍ آسہِ کران، أمِس چھُ پَے، اتھ چھِ ونان پرمہٕ۔ سکیچ اکھ حظ، سکیچ، فوٹوگراف اکھ سوٗزُن یِمن ملکن برونٛہہ کنہِ۔ دوٚپُکھ، یُتھُے کٔرِو اکھ اِنسان تیار۔ مگر یہِ بنٲیزیو میٚژِ ہُنٛد، سۭتۍ یہِ اکھ وَنُن۔ ملک چھِ وٕچھان اتھ سکیچس۔ تۄہہِ وَنہٕ، یۄس نہٕ کٲم وٕنیُک تام دُنیاہَس منٛز گٔمٕژ آسہِ کِہیٖنۍ، یہِ کَرٕنۍ چھِ آسان واریاہ سخ۔ اَوَے چھُ پرٛٮ۪تھ کامہِ اُستاد کَرُن ضروٗری آسان۔ یہِ چھےٚ سخ، یِمن آیہِ نہٕ وَتھ کِہیٖنۍ۔ پروردگار صٲبُن خطاب جناب امین اللہس کُن، جناب جبرائیلس، یا جبرائیل، یِمن ہاو وَتھ، یہِ اِنسان کِتھ پٲٹھۍ چھُ تیار کَرُن تہٕ کَمہِ میٚژِ ہُنٛد چھُ تیار۔ خبردارٕے چھُو حظ؟ پَزے حظ؟ تَلہٕ حظ پٔرِو اکھ صلوات۔ اللهم صل على محمد۔ دوٚپنَس، یا امین اللہ، یا جبرائیل، ژےٚ تَس روٗزِ، ییٚلہِ یِم أکسٕے جایہِ اَننَے میٚژ، أسۍ چھِ فضیلتِ خمسہ مُجبہ پَران، وَرٕ تھٲیزیو دٮ۪ماغَس منٛز۔ یا جبرائیل، ییٚلہِ یِم أکسٕے جایہِ اَننَے میٚژ، عرض کوٚرُن پروردگارا، تیٚلہِ؟ دوٚپنَس، تیٚلہِ کیٛاہ محبت چھِ مےٚ تہٕ خمسہ مُجبہ؟ تیٚلہِ کیٛاہ محبت چھُ مےٚ تہٕ محمد، علی، فاطمہ، حسن تہٕ؟ عرض کوٚرُن پروردگارا، مےٚ گٔے نہٕ واضح کَتھ۔ دوٚپنَس، یا جبرائیل، اگر یِم أکسٕے جایہِ میٚژ اَننَے، یِم زن کائناتس منٛز انسان وۄتھن، یِم وۄتھن تیٚلہِ سٲری اکے شکلہِ۔ یِم وۄتھن تیٚلہِ اکے صوٗرتہٕ سٲری۔ یِم اننٲوزٮ۪کھ الگ الگ قٕسمٕچ میٚژ، ییٚتہِ زن کائناتٕکۍ یِم تہِ انسان وۄتھن، تِم وۄتھن الگ الگ صوٗرتو، صرف مشوکہِ پنجتنہِ پاک۔ وۄنۍ اگر کائناتس منٛز یِم صوٗرتہٕ الگ الگ چھِ، یہِ چھُ پروردگارن صرف تھوٚومُت مشوکہِ پنجتنہِ۔ یہِ سیٖرت، یہِ صوٗرت چھِ بالکل الگ۔ ادٕ کیٛاہ کوٚر جبرائیل امیٖنن؟ ذاکر ونان۔ دپان انہِ جبرائیل تتھ کِژھ میٚژا از ہر قٕسم، از ہر قٕسم، از بیٚیہِ شورٕ زارو نرم دُرشت شیٖریٖن۔ بیٚیہِ دپان أڈۍ یتھ سمیژ جسمِ آدم، گۄڈٕ جسمِ۔ بحکمِ کردگارو، بحکمِ کرن تیار ملک بحکمِ۔ کٔژ سا میٚژ أنۍ جبرائیل امیٖنن؟ ژور میٚژ۔ اَوٕ ووٚنمو ہُشارَس چھُ کوٗتاہ وَنان برونٛٹھ۔ ژور میٚژ۔ گۄڈٕنِچ نرم، پتہٕ دُرشت، دُرشت گٔے دٔر میٚژ، شیٖریٖن گٔے میٖٹھ میٚژ، شوردار گرم میٚژ۔ اَوَے یِم کائناتس منٛز انسان چھِ، یِہِنٛدۍ مزاج تہِ چھِ ژورو قٕسمو، یِموٕے ژورو قٕسمو۔ یا آسہِ انسان بالکل نرم، بالکل نرم، اگر تٔمِس کینٛہہ تہِ ؤنِو، لڑٲے کرنہِ گٔژھِوس، کینٛہہ تہِ ؤنِو، سُہ وَنہِ نہٕ تورٕ، بالکل شانت انسان۔ بیٛاکھ دُرشت دوٚر انسان۔ آز اگر کٲم وَنو، سُہ کرِ نہٕ سُہ ہفتہٕ گٔژھِتھ تہِ، یا رٮ۪تھ گٔژھِتھ تہِ، یا آلو کرتو زَن نہٕ بوزان چھُ۔ ترٛیٚیِم، شیٖریٖن، میوٗٹھ انسان۔ اَسُنٛد کلام تہِ میوٗٹھ، اَسُنٛد پکُن تہِ میوٗٹھ، اَسُنٛد وۄتھُن بِہُن سورُے۔ بیٛاکھ شورٕ زار، یعنی شرارتہٕ ہُنٛد گرم انسان۔ اگر نہٕ کُنہِ ساتہٕ کُنہِ جایہِ لڑٲے وۄتھنٕکۍ کانٛہہ چانسز تہِ آسن، تٔمۍ سٕنٛدۍ دٔسۍ چھےٚ۔ پتہٕ چھِ گرِکۍ تہِ ونان، أمِس تہِ ٲسۍزیو تھوڑا رژھا صبرٕے کران، یہِ چھُ اَمے مزاجُک۔ یِم ژۄشوَے میٚژ ییٚلہِ جبرائیل امیٖنن أڈرایہِ، گۄڈٕ آو بناونہٕ حضرت آدم سُنٛد جسم۔ جسمس منٛز تہِ آو گۄڈٕ حضرت آدم سُنٛدُے دِل تیار کرنہٕ۔ اوے چھُ انسانیتُک دارمدار آسان دِلس۔ ژےٚ کیُتھ دِل چھُ؟ مصنف ونان، یُتھُے جسم آو بناونہٕ، امہِ پتہٕ بنٲوِس پروردگارن سٕنٛدِ حُکمہٕ یِمو ملکو دست و پا، اتھٕ تہٕ کھۄر آس بناونہٕ۔ ندا پروردگارس کُن سپُن مُخٲطِب یِم ملک، دوٚپُکھ، پروردگارا، یِم کِتھ پٲٹھۍ کھٮ۪ن پیوند، یِم کِتھ پٲٹھۍ کھٮ۪ن واٹھ یتھ جسمس سۭتۍ؟ اسے یِم الگ بنٲے، دوٚپنَکھ، تھٲیِوس لٲگِتھ، پتہٕ پٔرِو اسماء محمد، علی، فاطمہ، حسن تہٕ حسین۔ اللهم صل على محمد وآل محمد۔ یُتھُے یِم پٔرِہَس، یِمو کھیوٚو واٹھ، یِمو کھیوٚو پیوند۔ گوٚو حضرت آدم گوٚو مکمل تیار۔ مگر بوٗزِو، ییٚلہِ مکمل تیار گوٚو، مگر وُنہِ چھِس نہٕ حرکات و سکنات کِہیٖنۍ۔ وُنہِ چھُنہٕ وُچھِتھ ہٮ۪کان، وُنہِ چھُنہٕ کَتھ ہٮ۪کان کٔرِتھ کِہیٖنۍ، وُنہِ چھُنہٕ بوٗزِتھ ہٮ۪کان کِہیٖنۍ، وُنہِ چھُنہٕ پٔکِتھ ہٮ۪کان کِہیٖنۍ، وُنہِ چھُنہٕ اَتھٕ ہٮ۪کان تُلِتھ۔ یِم چھِس نہٕ کِہیٖنۍ۔ اَمہِ پَتہٕ پروردگارَن کیٛاہ کوٚرُس؟ پٔرِو نا بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ دَپان اَدٕ پننہِ روح نِش، خۄدٲے روح، خۄدٲے روح۔ بخشُس ووٚتھ یکبارو، ووٚتھ یکبارو، آدم بندا جیل ووٚتھ۔ آدم بتاجیل ووٚتھ یکبارو، یہِ ہسا بِہِتھ تہٕ یہِ ووٚتھ۔ نہ، وَر بوٗزِ، اَتھ بیٚہنَس تہٕ بیٚہنَس چھِ فرق آسان۔ وُنہِ اوسُس مرتبہٕ ییٚمہِ زٔمیٖن ہُنٛدُے۔ مرتبہٕ گوس جُدا۔ کر؟ یُتھُے حرکت آیَس۔ گۄڈٕنِچ حرکت کۄس آیَس؟ کَتھ کرنَس، وُچھنَس، بوٗزنَس۔ تیٚلہِ گۄڈٕنِچ حرکت آیَس، ییٚمہِ زٔمیٖن نِش گٔژھ یِم قدم جُدا، سۭتی آوُس چشمن تہِ گاش۔ اللهم صل على محمد۔ اوٚتام چھُنہٕ کٲنٛسے چشمو یہِ دُنیا وُچھمُت۔ گۄڈٕنِچ چشمہٕ چھِ حضرت آدم سٕنٛز، ییٚمۍ یہِ دُنیا وُچھ۔ یُتھُے دُنیا وُچھ، گۄڈٕنِچ نظر کتھ پٮ۪ٹھ پیٚیہِ حضرت آدمس؟ گۄڈٕنِچ نظر۔ یُتھُے صُبحٲے اِنسان وۄتھان، چشمہٕ واہ کران، أمِس چھُ کُنہِ نتہٕ کُنہِ کُن نظر۔ حضرت آدمس ییٚلہِ چشمہٕ واہ گٔے، أمۍ کیٛاہ وُچھ گۄڈٕنیتھ؟ دپان اوس پھیران بہشتس از ہر طرف، از آفریدگارو آفرید، وُچھان رنگ رنگ صنایع۔ بہشتس چھُ پھیران حضرت آدم علیٰ نبی علیہ السلام۔ یُتھُے بہشتس چھُ اَکہِ اَندٕ بیٚکِس اَندَس پھیران، یہِ چھُ خۄداے سٕنٛز صنعت وُچھان۔ بہشتس منٛز خۄداے سٕنٛز صنعت۔ ٲخٕر چھُ یَتھ کائناتس نظر کران۔ اَتہِ وُچھُن یہِ کائنات خۄداے سٕنٛدِ نوٗرٕ سۭتۍ روشن گژھان۔ مگر حضرت آدمس گوٚو، یُس پروردگارن یِمو ملکو گۄڈے دِل بنووُس، أتھۍ دِلس منٛز گوٚو گۄڈٕنِکی دۄہ سوال پٲدٕ۔ کیٛاہ سوال؟ عرض کوٚرُن، پروردگارا، ییٖژاہ بٔڑ یہِ چٲنۍ کائنات، یوٗتاہ بوٚڑ یہِ دُنیا، یہِ کَمہِ سۭتۍ حض چھُ روشن گژھان؟ أسۍ کیٛاہ چھِ پران؟ فضیلت پنجتنِ۔ پرٛانہِ تہِ أسۍ پرو فضیلت کہٕنٛز؟ پنجتنِ پاک علیہم السلام۔ أمۍ کوٚر سوال، پروردگارا، یا اللہ، یہِ کائنات کَمہِ سۭتۍ روشن گژھان؟ خداوند کریم سٕنٛدِ طرفہٕ آس واپس ندا۔ کرٛیکھ پرو، پزِ حض، صلوات کٔرِو نا۔ یِم چھِ ہیٚچھِتھ، یِم چھِ مےٚ ہیٚچھناوان، ہا؟ تھوٚد پہن روٗزِو بس تھوٚد۔ کرٛیکھِ ہُنٛد مطلب گوٚو، یہِ چھےٚ تھٔز پہن، اَتھ چھےٚ گۄڈَے پٮ۪وان پوزیشن بناوٕنۍ۔ تانۍ صبانہِ کوٚت لت، لفظ چھُ ندا، مگر تُہۍ پٔرۍزیو نِ الگ، دا الگ، ہاں، ندا۔ تانۍ صبانہِ کوٚت لت، یہِ وُچھ عرشس کُن۔ للہٕ چھُ ونُن عیان، عیان۔ سپنے وُچھنہٕ تابان، تابان۔ نوٗرا تابان۔ تمہِ کیٛاہ پرتو خیر نظر گژھان۔ مےٚ رسے عین مےٚ رسے۔ عاشقی چھِ حضرت فاطمہ۔ حاضریٖنن ہٕنٛدۍ دینی و دنیاوی حاجات کر روا۔ دینی و دنیاوی مشکلات کر آسان۔ وٕچھِو حض، کیٛاہ سوال کوٚر حضرت آدمن؟ خدایا، یہِ دُنیا کَمہِ سۭتۍ چھُ روشن؟ یہِ کَمہِ سۭتۍ روشن گژھان؟ تانۍ آس ندا پروردگار سٕنٛدِ طرفہٕ۔ یا آدم، ژٕ دِ عرش العظیمس کُن نظر، ژٕ دِ آسمانس کُن نظر، ژےٚ گژھی عیان، ژےٚ گژھی معلوم، یہِ دُنیا کَمہِ سۭتۍ چھُ روشن۔ ییٚلہِ نظر دِژٕن، اَتہِ وُچھُن آسمانس پٮ۪ٹھ اکھ نوٗرا تابان۔ اتھ نوٗرس وُچھُن یوٗتاہ پرتو، یوٗتاہ گاش، یوٗتاہ گاہ۔ امہِ گاہ کہِ برکت آفتاب تہِ پنُن پان ژھایہِ تھاوان۔ حضرت آدمس گوٚو معلوم، اگر کائنات روشن چھُ گژھان، سُہ چھُ اَمے نوٗر کہِ برکت روشن۔ یہِ کُس نوٗر؟ تُہۍ ؤنِو نا بٔڑۍ بٔڑۍ۔ نوٗرِ پنجتنِ پاک۔ بس، یِم زیترٕ أمِس پٮ۪ٹھ بوٗزِو ییٚتٮ۪تھ اَمہِ معجزٕکۍ بیٚیہِ۔ حضرت آدمن ییٚلہِ اَتھ نوٗرس کُن وُچھان چھُ، أمِس گوٚو سوال بیٚیہِ پٲدٕ۔ کیٛاہ سوال؟ حکیٖم حسن علی میون وَنان یَتھ پوٚت گَرَس منٛز۔ دَپان، سُہ کرِ عرض بو درگاہ، بو درگاہ، سُہ کرِ عرض۔ خدا کرنو یہِ پرُن قبول۔ خدا کرنو یہِ آواز دِنۍ قبول۔ سُہ کرِ عرض بو درگاہ، سُہ کرِ عرض۔ یہِ تُہُنٛد نوٗر چھُ معبوٗدا، بیٚیہِ چھُ یُتُے ژھوٚٹ وَنُن، ہا؟ معبوٗدا تہِ چھُ یُتُے ژھوٚٹ وَنُن۔ یہِ کُہُنٛد نوٗر چھُ؟ الگ الگ لوٚمبوس، ہا؟ تانۍ آدمس کُن خطاب، سبحانو کرِ نوِ حق۔ نداہس آدم، یہِ چھُ نوٗرِ بہتریٖن مخلوقات، مخلوقات۔ یہِ چھُ نوٗرِ بہتریٖن۔ پنجتنن ہٕنٛدۍ صفات۔ بیٚن بیٚن پنجتن۔ واہبِ ذوالعطایات بیانو کرٮ۪س پانے۔ نداہس آدم، یہِ چھِ نوٗرِ بہتریٖن مخلوقات، یۄس تہِ بہٕ مخلوق تا ابد پٲدٕ کرن، تِمو منٛز آسی بہتریٖن تہٕ افضل تریٖن مخلوق محمد، علی، فاطمہ، حسن تہٕ حسین۔ نداہس یا آدم، یُس زن ژےٚ آسمانن منٛز وٕچھُتھ یہِ نوٗر گاہ دِوان، یہِ چھِ پنجتنِ پاکن ہٕنٛدۍ صفات آسمانس منٛز۔ وقت نیرم نہ، نتہٕ چھےٚ واریاہ منٛز۔ عرض کوٚرُن، پروردگارا، زبٲنی تُہنٛدِس خدمتس۔ عرض کوٚرُن، پروردگارا، صفات کیٛاہ گوٚو؟ حضرت آدم گۄڈٕنِکی دۄہ، پروردگارا، صفات کیٛاہ گوٚو؟ خداوند کریم ووٚتھُس واپس، یا آدم، کٔڑِم پننیو اسماو نِش یِہنٛدۍ اسما۔ پننیو ناوو منٛز کٔڑۍ مےٚ یِہنٛدۍ ناو۔ بیٚیہِ چھُے نہٕ مےٚ دُنیاہَس منٛز یوٗتاہ ٹوٹھ کٕہٕنۍ، ییٖتیٛاہ ٹٲٹھۍ چھِ مےٚ پنجتنہِ۔ عرض کوٚرُن، پروردگار، یا اللہ، تۄہہِ کم ناو چھِو تِم، یِمو ناوو منٛز تۄہہِ پنجتنہِ پاکن ہٕنٛدۍ ناو؟ بس یہِ چھُ ترٛٮ۪ن مِصرَن منٛز أتی تھاوُن۔ دوٚپنس، یا آدم، چھُم ناو حمید و محمود، حمید و محمود، مےٚ چھُ ناو حمید۔ ییٚتہِ سونہِ تھوٚد تھوٚد، تَمہِ نِش کوٚڑُم محمد، تَمہِ نِش۔ گۄڈٕنیُک ناو چھُ مےٚ حمیدُ، تَمہِ منٛز کُس کوٚڑ مےٚ؟ جناب محمد۔ علی عظیم نِش کوٚڑُم عمرانو۔ علی۔ خدایا، سُہ چھُ یِہوٚے علی مولا۔ خدایا، سٲنۍ حاجات کر روا، سٲنۍ مشکلات کر آسان۔ گۄڈٕنیُک ناو حمید و محمود، تَمہِ نِش کوٚڑُے مےٚ جناب محمد۔ دوٚیِم ناو علی عظیم، تَمہِ نِش کوٚڑُے مےٚ علی ابن ابی۔ ترٛیٚیِم ناو، وارٕ بوٗزِو، یَس سٕنٛدِس یادَس منٛز تُہۍ جمع چھِو سپدیمٕتۍ، حضرت فاطمہ۔ مےٚ ووت ابتدا پٮ۪ٹھٕے وَنان، پنجتنہِ پاکَن ہٕنٛز مرکز چھِ حضرت فاطمہ۔ یقیناً ییٚمِس حضرت زہرا ترِ نہ فِکرِ، سُہ چھُنہٕ ودناونُک ضروٗرت کینٛہہ، سُہ وَدِ پانہٕ۔ تِکیٛازِ یَتھ مِصرَس منٛز چھُ حکیٖم حسن علیَن ووٚنمُت، یعنی سۄ عظمت حضرت فاطمہ زہرا سٕنٛز، اگر أکِس دوست دارس فِکرِ تگہِ پننِس پانس تارُن، أتی وَدِ پنُن پانے، ترٛایہِ اوٚش قطرٕ، یعنی ییٖژاہ عظمت حضرت فاطمہ زہرا پتہٕ ییٖتیٛاہ مُشکِل پیش۔ عزادارو، تۄہہِ لٔگِن جوٲنی میٲنۍ اَتھ پرنس، اَتھ ودنس۔ سٲنۍ پہچانٕے چھِ اَمے سۭتۍ، عزادٲری سۭتۍ۔ اَسہِ چھِ یادٕے کرنہٕ یِوان، یِم چھِ حضرت عباس سٕنٛدۍ ودن وٲلۍ، یِم چھِ علی اکبرٕنۍ ودن وٲلۍ۔ کِتھ پٲٹھۍ وَتہِ بیان کرُن؟ دوٚپنس یاد بیٛاکھ ناو چھُم فاطر، فاطر۔ بیٛاکھ ناو بیٛاکھ ناو چھُ مےٚ فاطر السماوات والارض۔ خدا وَنان، بوٗزِو وارٕ۔ زٔمیٖنَن ہُنٛد تہٕ آسمانَن ہُنٛد پٲدٕ کرن وول پرور، تَمہِ منٛز کُس کٔڑِو مےٚ؟ گوٚو ییٚمہِ دُنیہٕچ مرکز چھِ حضرت فاطمہ۔ یُس وۄنۍ حضرت زہراہس آزار واتنایہِ، یہِ چھُنہ وَنان، أمۍ واتنوو رسوٗلِ خدایس آزار، أمۍ واتنوو خدایس آزار۔ یا آدم، بیٛاکھ ناو چھُم فاطر، بیٛاکھ ناو چھُم فاطمہ، تمہِ نِش۔ بیٛاکھ ناو چھُ مےٚ فاطر السماوات والارض، تَمہِ نِش کٔرٕے مےٚ حضرت فاطمہ۔ فاطمہ زہرا۔ یَس سٕنٛدِ نوٗرٕ نِش پیدا آسمانو کوٚرُم زٔمیٖنو۔ بیٚیہِ ترٛےٚ۔ بیٛاکھ ناو چھُ مےٚ محسن۔ محسن کٔمِس وَنان؟ احسان کرن وٲلِس۔ اَسہِ چھُ عام یِوان وَننہٕ۔ یُتھُے تُہۍ مُہِمہِ چھِو یِوان، تُہۍ چھِو گژھان فریٲدۍ حضرت امام حسینس۔ تُہۍ چھِو گژھان فریٲدۍ امام حسن مصطفیٰ۔ نہ، یہِ حض چھُنہٕ أسۍ پانے گژھان، یہِ چھُ اَسہِ خۄدایَن واتنوومُت۔ یُتھُے سانہِ بیٚنہِ ماجہِ کورِ یِم یِوان، یکدم دَپان، "گٔژھِو نا علمدارِ کربلا۔" یہِ چھا عزادارو، ییٚتہِ چھُوا روزدارو؟ یا کٲنٛسہِ جوانس اگر کُنہِ تہِ جایہِ آسہِ، یُتھُے أمِس مُشکِل یی، یہِ کران، "یا حضرت۔" تۄہہِ لٔج گرٛاے اَتھ کالس، وۄنۍ چھو تُہۍ وَنان۔ یا اگر کٲنٛسہِ بیٚنہِ ماجہِ زیادٕ مُصیٖبت یِوان، یہِ کیٛاہ وَنان، "یا جناب زینب۔" نہ، عزادارو، یہِ چھا أسۍ پانے کران؟ نہ، یہِ چھُ خۄدایَن ٹھہرومُت۔ ہے، کَتٮ۪ن حض؟ خۄدا وَنان آدمَس گۄڈٕنِکی دۄہ، "یا آدم، بیٛاکھ ناو چھُے مےٚ محسن۔" محسن، احسان کرن وول۔ تَمہِ منٛز چھُے مےٚ کوٚڑمُت امام حسن مجتبیٰ تہٕ بیٚیہِ امام حسین۔ حضرت آدم چھُ وَنان، "بیٚیہِ وَن، بیٚیہِ وَن، بیٚیہِ وَن، بیٚیہِ وَن، مےٚ دِ وَننہٕ، مےٚ دِ وَننہٕ۔" یا آدم، خۄدا چھُ وَنان، یُتھُے خۄش تہٕ خۄشحال آسَکھ آسان دُنیاہَس منٛز، ژےٚ چھے واریاہ عمر، یا آدم، عمر چھے واریاہ۔ یُتھُے خۄش تہٕ خۄشحال آسَکھ آسان، تَمہِ وِزِ تہِ ٲسِن تھاوان یاد محمد، علی، فاطمہ، حسن تہٕ حسین۔ وٕچھان، عرض کوٚرُن، پروردگارا، بہٕ آسَکھ یاد تھاوان۔ دوٚپنَس، یُتھُے رژھا غمس منٛز آسَکھ گژھان، یُتھُے مُصیٖبت آسہِ یِوان، تَمہِ وِزِ تہِ ٲسِکھ شفیع اَنان محمد، علی، فاطمہ، حسن تہٕ حسین۔ مرثی چھُس ترٛاوان، یژناوان چھُس وَنُن، یا آدم، یُتھُے مُصیٖبتس منٛز آسَکھ آسان، مےٚ ٲسۍ زِ شفیع اَنان۔ کیٛاہ؟ دندانہِ مُبارکہِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ بیٚیہِ ٲسۍ زٮ۪م شفیع اَنان سر ضربتِ حضرت امیر۔ بیٚیہِ ٲسۍ زٮ۪م شفیع اَنان پہلویہِ مُبارکہِ حضرت فاطمہ۔ حاجت ونان ما ییٚتہِ کانٛہہ؟ بیٚیہِ ٲسۍ زٮ۪م شفیع اَنان دہنہِ مُبارکہِ حضرت امام حسن۔ یُتھُے سُہ کورِ مول یاد کرہن، یاد۔ یُتھُے سُہ مُسافِر یاد کرہن، یاد۔ مےٚ چھَنہٕ زیادٕ پَرنہِ، بس، مےٚ چھُ اَکھ اوٚش قطرٕ ضروٗرت۔ کڑتھ غم نِش فی الحال در ہر حال۔ یَتھ غمس منٛز تہِ آسَکھ بہٕ کڑتھ تَمی وِزِ، یُتھُے امام حسینُن ناو آسَکھ ہٮ۪وان۔ یِہُنٛدُے رجایے تھٲیزِ یِہُنٛدُے۔ بس ییٚتی اَنُن پروردگارس حضرت فاطمہ زہرا۔ خدایا سانٮ۪ن بٮ۪مارن بخش شفا۔ اگر یتھ مجلس منٛز کانٛہہ بٮ۪مار آسہِ، شفیع شی پہلوی مبارک حضرت فاطمہ زہرا۔ ییٚلے آم تِہنٛدٮ۪ن دادٮ۪ن کر دوا۔ اما دادا، تُہۍ چھِو سمکھٕنۍ آمٕتۍ حضرت فاطمہ زہرا۔ تُہۍ چھِو تسلی دِنہِ آمٕتۍ۔ یتھ تۭرِ منٛز تہِ چھُ محبت۔ یہِ چھُنہٕ بیٚیہِ کِہیٖنۍ، یہِ چھُ محبت تۄہہِ حضرت زہرا سٕنٛدِس گرس سۭتۍ۔ یہِ چھُ تۄہہِ محبت امام حسینس سۭتۍ۔ امام حسن، یِم تۄہہِ ترٛٲیِو یتھ تۭرِ منٛز تہِ گرٕ، تُہۍ آو دوٚپُن حضرت زہراہس وَدو، حضرت زہرا سٕنٛدٮ۪ن ظُلمن کرو لیل۔ وۄنۍ اگر عزادارو کٔرِو خیال، یِمن ڈاین رٮ۪تن ٲس ییٖژاہ مظلوٗم آمٕژ، ییٖژاہ مظلوٗم کٔرٕکھ حضرت زہرا۔ کۭژاہ؟ اکھ عربُک تٲجِر وَنان، دَپان، بہٕ وَنو تۄہہِ کۭژاہ مظلوٗم کٔرٕکھ حضرت فاطمہ زہرا۔ دَپان، بہٕ اوسُس مدیٖنہٕ گژھان تجارت کرنہٕ خٲطرٕ، تجارتس ٲس کٲم کرنہٕ خٲطرٕ۔ مگر دَپان، ییٚلہِ بہٕ یِمن 75 دۄہن یا 90 دۄہن منٛز اَکہِ دۄہ گوس، یہِ اوس روزِ جمعہ، از تہِ چھُ روزِ جمعہ۔ یَتھ کوٚر خۄدایَن وعدٕ کیٛاہ تام۔ از تہِ چھُ روزِ جمعہ۔ دَپان، بہٕ گوس، بہٕ ووتُس مدیٖنہٕ کِس بازرَس منٛز۔ اَتہِ وُچھ مےٚ مدیٖنُک بازر سورُے بنٛد۔ مےٚ دوٚپ، خٲرٕے چھا؟ مدیٖنہٕ نَے مےٚ زانٛہہ بنٛد وُچھ، از کیٛازِ بنٛد؟ دَپان، بہٕ گوس تٔمِس نِش، ییٚمِس سۭتۍ بہٕ کار اوسُس کران۔ دوٚپمَس، مدیٖنُک بازر کیٛازِ آز بنٛد؟ دَپان، أمۍ تُل دستار پتھر، یہِ لوٚگ وَدنہِ۔ مےٚ دوٚپمَس، وَدان کیٛازِ چھُکھ؟ وَدان کیٛازِ چھُکھ؟ دوٚپُن، ژےٚ چھُکھ نا خبر کِہیٖنۍ، بوٗزُتھ نا کِہیٖنۍ؟ دوٚپمَس، نہ۔ دوٚپنم، ییٚتہِ چھُنا وفات کوٚرمُت پیغمبر رحمت صلی اللہ علیہ وسلم۔ رسول اللہ کوٚر نا وفات، دوٚپنس، سٲنۍ پیغمبر نا؟ دوٚپنس، آ۔ دوٚپنس، اَدٕ بازر کیٛازِ وۄنۍ بنٛد آسان؟ دوٚپنس، آز چھُنا روزِ جمعہ، آز چھِ تسٕنٛز کوٗر ییٚلے بازرٕ مٔنٛزۍ۔ یہِ نا میٲنِس پرنس منٛز چھُ۔ عزادارو، تُہۍ آسِو وَدنہِ آمٕتۍ، تُہۍ چھِو پانَے چُنمٕتۍ حضرت زہرا ییٚمہِ ماتمہٕ خٲطرٕ۔ سۄ چھےٚ ییٚمے بازرٕ مٔنٛزۍ گژھان، دوٚپنس کوٚت؟ دوٚپنس بابس گژھان وَدنہِ۔ دَپان یہِ تٲجِر ووتسَس، دوٚپمَس، مےٚ چھِ لۄکچارٕ پٮ۪ٹھ بوٗزمٕژ فضیلت حضرت فاطمہ زہرا۔ مےٚ اوس اکھ شوق اکھ، دوٚپمَس، کیٛاہ؟ دوٚپمَس، بہٕ کرٕ ہا زیارت فاطمہ زہرا۔ تۄہہِ سارنٕے چھُ شوق سۄ قبر وٕچھنَس، یَتھ قبرِ وُنہِ تہِ چھُ تاپھ لگان۔ عزادارو، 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 عزادارو۔ تَتھ قبرِ یَتھ تام وٕنکٮ۪ن وُنہِ فاتحہ تہِ چھُ کانٛہہ دِوان پَرنہٕ، یَتھ نہٕ آستانہ چھُ، عزادارو۔ دَپان، أمۍ ووٚنُن عربٕکۍ، دوٚپنم، ژٕ بیٚہہ ییٚتۍ بازرَس منٛز، شام تام یی حضرت زہرا واپس۔ دَپان، مگر بہٕ ووتھسَس، بہٕ کَپٲرۍ پرٛزناوَن فاطمہ زہرا؟ مےٚ نَے چھَنہٕ وٕچھمٕژٕے زانٛہہ، بہٕ کَپٲرۍ پرٛزناوَن؟ دَپان، أمۍ دِتۍ مےٚ زٕ نِشان، زٕ نِشان دِتنم۔ گۄڈٕنیُک نِشان دوٚپنم، سۄ چھے 18 ؤرِش کوٗر۔ دوٚیِم نِشان وَدنایہِ تۄہہِ سارنٕے، لۄکٹٮ۪ن تہٕ بَڑٮ۪ن۔ دوٚیِم نِشان ووٚننم، یُتھُے سۄ واپس آسی پَکان، تٔمِس آسی اَتٮ۪ن اِمام حسن مُجتبیٰ، تٔمِس آسی تٔمِس اِمام۔ یہِ تٲجِر دَپان، بہٕ چھُس پرٛاران، بہٕ حظ چھُس پرٛاران۔ دَپان، یوٚتام شام گوٚو، بہٕ چھُس دَپان، یہِ نا کانٛہہ 18 ؤرِش کوٗرا، ییٚمِس یِم زٕ اولاد آسَن سۭتۍ، بہٕ کَرٕ ہا زیارت۔ دَپان، کٕہٕنۍ آیہِ نہٕ، وَنان کِنہٕ کِہیٖنۍ وَننہٕ، عزادارو۔ دَپان، کٕہٕنۍ آیہِ نہٕ، اَما نٮ۪مازِ شام چھُ تیار، کَمٕے وقت چھُ۔ دَپان، مےٚ وُچھ اَکہِ بُزرگ خاتوٗن اَکھ کۄٹھٮ۪ن اَتھِ۔ دَپان، مےٚ وُچھ کۄٹھٮ۪ن اَتھِ دِتھ اَکھ خاتوٗن اَکھ پَکان۔ سۄ وُچھِم کران واے۔ دَپان، مےٚ دوٚپ پانَے، یہِ کیٛازِ وَدان؟ مگر أتھۍ سۭتۍ کوٚرُم خیال، یہِ آسہِ نہٕ فاطمہ زہرا کِہیٖنۍ، تِکیٛازِ تٔمۍ ووٚن، سۄ چھِ 18 ؤرِش۔ یہِ چھِ کۄس تام بُزرگ خاتوٗن۔ دَپان، نٮ۪مازِ شام پوٚرُم، بہٕ گوس أمِس تٲجرَس بیٚیہِ۔ دوٚپمَس، ژےٚ پرٛارنوتھَس بہٕ، ژےٚ ووٚنُتھ حضرت زہرا یی۔ أمۍ دوٚپُم، آیہِ نا، آیہِ نا، آیہِ نا۔ دوٚپمَس، نہ، یُس ژےٚ نِشان دیُتُتھ، تَمہِ آیہِ آیہِ نہٕ کٕہٕنۍ۔ دوٚپمَس، تیٚلہِ؟ دوٚپنم، تیٚلہِ؟ دوٚپمَس، مےٚ ہا وُچھ اَکھ خاتوٗن کۄٹھٮ۪ن اَتھِ دِتھ دِتھ پَکان۔ سۄ وُچھِم بابو بابو کران۔ دَپان، أمۍ ترٛوو بیٚیہِ دستار پَتھر۔ دوٚپُن، پرزٕ نٲو نا؟ دوٚپُن، ژےٚ پرزٕ نٲوتھا نا؟ اے، سویا چھے رسول خداے سُنٛد کوٗر، حضرت فاطمہ زہرا۔ دَپان، مےٚ کوٚرمَس سوال، دوٚپمَس، ژےٚ ووٚنُتھ سۄ چھےٚ 18 ؤرِش، ژےٚ کُس تام بُزرگ 18 وُہُر کَتہِ چھُ گژھان؟ دوٚپُن، خبر چھے نا، یہِ چھُ پرٛٮ۪تھ دۄہ 335 گرٕ گژھان۔ ایا، بہٕ وَنو یُتُے یوت، بہٕ چھُس نا رسول خداے سٕنٛز کوٗر۔ ایا، بہٕ وَنو یُتُے یوت، بہٕ چھُس نا تُہٕنٛدِس پیغمبر سٕنٛز کوٗر۔ وۄنۍ ٲس رَس رَس وَدان آسان فاطمہ زہرا۔ کیٛاہ ٲس وَدان؟ وَدان ٲس، یہِ کیٛاہ بٔنِتھ آو میٛانہِ رفیٖق مالِیو۔ اما رنگ رنگ وَنَے۔ کیٛاہ وَنہِ حضرت فاطمہ زہرا؟ سیٖنہٕ بٲیِتھ وَنہِ ترٛٲوتھس۔ وَتہِ ہٮ۪س، وَتہِ ہٮ۪س، مےٚ وَن پوٚکہٕ۔ فاطمہ بلاے لٔجیا مالِنیو۔ ترٛٲوتھس، مےٚ وَن پوٚکہٕ۔ اے بابا، بہٕ گژھٕ ترٛٲوتھس۔ یہِ چھُنا دستوٗر؟ ایا، أمِس مٲلِس ما چھُ کورِ ورٲے آرام؟ أمِس کورِ تہِ چھُنہٕ مٲلِس ورٲے آرام۔ ژےٚ پتہٕ دربلایے گٔے سَے دربلا۔ ییٚلہِ بابہٕ سٕنٛدِ قبرِ پٮ۪ٹھ وٲژ فاطمہ زہرا، تٲریٖخ وَنان، دَپان، دۄشوَے اَتھٕ دِتِن قبرِ رسوٗلَس، وَدان کیٛاہ؟ وَدان میون کٲنٛسہِ ووٚنُے نا، مالِنیو۔ کیٛاہ ووٚن حضرت فاطمہ زہرا؟ از کٮ۪تھ مےٚ سِوا اوے آرام۔ اے بابا، شوٚنٛگکھا میانہِ ورٲے؟ گٔیی سۄ مایے، گٔیی سۄ مایے۔ کوٚت بابہٕ گٔیی؟ سٲری مُصیٖبت کٔرۍ مُصنِفن جمع، تھٲیِن أکسٕے مِصرَس منٛز، أکسٕے مِصرَس منٛز۔ دوٚپُن، مرگو جناب زہرا سٕنٛدِ دٲدِ لد پانو۔ روزِ اکھ کورِ مول، اکھ جوان، اکھ حاجت مند استاد۔ نتہٕ بلا۔ ایا کٔڑِو نا کورِ ماجیو یِم نرِ نٮ۪بر۔ ایا یِمن نرٮ۪ن چھُ حضرت زہرا۔